بسم اللہ الرحمن الرحیم۔ شیٚمہِ ہٕنٛدیو ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ آز پرو أسۍ وادی ہٕنٛدِس أکِس قٲبل تریٖن تہٕ پُر اثر شٲعر فیاض تِلگٲمۍ سٕنٛز اکھ نظم، یۄس تٔمۍ شُرٮ۪ن ہٕنٛدِ خٲطرٕ لیٖچھمٕژ چھِ، تہٕ اَمیُک عنوان تہِ چھُ شُرۍ۔ تہٕ گۄڈٕنٮ۪تھ پرو أسۍ اَتھ نظمہِ منٛز کینٛہہ الفاظ یِم اورٕ دِتھ چھِ، تہٕ تِہُنٛد معنی وٕچھو أسۍ کیٛاہ چھُ۔ یار، یار گوٚو دوس۔ بوج، چمن، چمن گوٚو باغ۔ خانہٕ دار، گرُک مٲلِک، گرٕ وول۔ شیٖر خار، دۄد چوُن، یعنی دۄدٕ شُر۔ سمُت، اتفاق، برادری، یکُت۔ سحر گوٚو گاش پھۄلنُک وقت، یعنی صبح۔ عزم، عزم گوٚو ارادٕ، عزم گوٚو ہمت۔ تہٕ وۄنۍ کرو أسۍ یہِ نظم شروع۔ تہٕ ٹاٹھیو بچو، تُہۍ تھٲیِو پوٗرٕ توجہ یتھ کُن۔ یِم شُرۍ کیٛاہ چھِ ونان، یہِ چھُ شُرٮ۪ن ہٕنٛزِ زبٲنۍ منٛزٕے۔ چھِ شُرۍ چھِ یار یار أسۍ، چمن چمن بہار أسۍ۔ شُرۍ ونان، أسۍ حظ چھِ پانہٕ ؤنۍ یار یار، أسۍ چھِ پانہٕ ؤنۍ اکھ أکۍ سٕنٛدۍ دوس، أسۍ چھِ پرٛٮ۪تھ کُنہِ چمنٕکۍ، أسۍ چھِ پرٛٮ۪تھ کُنہِ باغٕکۍ بہار، تِکیٛازِ شُرٮ۪ن سۭتۍ تہِ چھُ بہار آسان۔ کُنُے چھِ مۄختہٕ ہار أسۍ، یَوٕکۍ چھِ شیٖر خار أسۍ۔ شُرۍ وَنان، أسۍ چھِ مۄختہٕ ہار، یِتھ پٲٹھۍ سۄ مۄختہٕ مال آسان، اَتھ چھِ پھٔلۍ آسان لٲگِتھ، تہٕ تِم پھٔلۍ چھِ آسان سٲری کُنی اہمیت تھاوان، کُنی زیٖنت تھاوان، کُنی شوٗب تھاوان اَمہِ مالہِ ہٕنٛدِ خٲطرٕ۔ تَوپتہٕ یِم شُرۍ وَنان، أسۍ چھِ یَوٕ شیٖر خار، یعنی دۄد چٮ۪وٕنۍ بَچہٕ، أسۍ ٲسۍ یوٚتام دۄد چٮ۪وان، مگر وٕنکٮ۪ن چھِنہٕ أسۍ پننہِ وٲلدٕ صٲبَس نِش سُہ دۄد چٮ۪وان کِہیٖنۍ۔ وٕنکٮ۪ن چھِ أسۍ تَمہِ کھۄتہٕ بٔڑۍ پہمتھ گٔمٕتۍ، أسۍ چھِ وٕنکٮ۪ن یہِ نظم وَنان۔ تَوپتہٕ کیٛاہ چھِ شُرۍ وَنان؟ پگاہ چھِ خاندار أسۍ، چھِ شُرۍ چھِ یار یار أسۍ، چمن چمن بہار أسۍ۔ دَپان یِتھ پٲٹھۍ یَوٕ ٲسۍ أسۍ دۄد چٮ۪وان، مگر آز چھِ أسۍ وۄنۍ نٮ۪برٕ کَنۍ گِنٛدان، آز چھِ أسۍ وۄنۍ نظم وَنان۔ یِتھَے پٲٹھۍ آسو أسۍ پگاہ خاندار، یعنی شُرۍ گژھن بالغ تہٕ بنن خاندار۔ لہذا چھِ شُرۍ وَنان، پگاہ چھِ خاندار أسۍ۔ تہٕ أسۍ شُرۍ چھِ سٲری پانہٕ ؤنۍ یار یار، یعنی اَسہِ منٛز چھُنہٕ حسد، اَسہِ منٛز چھُنہٕ تعصب، اَسہِ منٛز چھُنہٕ بغض، اَسہِ منٛز چھُنہٕ انفیریارٹی تہٕ سُپیریارٹی ہُنٛد کانٛہہ تصور۔ أسۍ چھِ سٲری پانہٕ ؤنۍ بٲے بٲے۔ أسۍ چھِ پرٛٮ۪تھ کُنہِ باغٕکۍ بہار، گرن تہِ سانہِ سۭتۍ بہار، اساتذہ کرامن سانہِ سۭتۍ بہار، ادارن تہٕ مدارسن سانہِ سۭتۍ بہار، مٲلِس ماجہِ سانہِ سۭتۍ بہار، تہٕ یتھ سماجس چھِ سانہِ سۭتۍ بہار۔ ٹاٹھیو بچو، ٲسِن أزکہِ اجازت، پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔